پنٛژاہ رۄپیہِ آسہِ تَتھ چھِ کھالان أسۍ یِم 2 ہتھ رۄپیہِ، خبر تُہۍ آسوا اَتھ سۭتۍ اِتفاق کَران نہ ٲسۍوا کَران. آز یِم زَن پی آی آرَس منٛز پونٛسہٕ ترٛاوان ٹرٛانسفارمَرنٕے خٲطرٕ پنٛنٮ۪ن پنٛنٮ۪ن حلقَن منٛز، میٛانہِ طرفہٕ چھِ گُزٲرِش یُتھُے پی آی آرٕکۍ پونٛسہٕ گژھِ، پنچایت سٮ۪کٹرٛن کوٚر سُہ مٮ۪نشَن، تَتھ گژھِ جے ای کَنسٲرٕن یُس آسہِ پنٛنہِ پنٛنہِ علاقُک، سُہ گژھِ گۄڈٕ اٮ۪سٹِمیٹ کَرُن کۄلٮ۪کٹ اور تَمہِ پَتہٕ گژھِ سَرپنٛچَس اِنفارم کَرُن، اَدٕ گژھِ اٮ۪سٹِمیٹ سوزُن ہیوٚر کُن، اَدٕ گژھِ پَگاہ تَتھ ٹٮ۪نڈَر گژھُن. وٕچھِو کیٛازِ مےٚ ٲسۍ پٔتمہِ لَٹہِ ترٛٲمٕتۍ تَتھ 3 لَچھ، مےٚ پیٚیہِ تَتھ 3 لَچھَن دِنۍ 10 لَچھ 75 ساس، یِم نہٕ یَتھ کٔنٛڈی زال ماروَلَس چھُ 63 کے وی، ماروَلَس کھَسان نہٕ پولَن 5 یا 8 کِہیٖنۍ 6 لَچھ رۄپیہِ، وَنے وٕچھُر دِ، کیٛازِ مےٚ اوس بہٕ اوسُس مجبوٗر، مےٚ ٲس لُکَن دِژمٕژ زبان. گرٛام سبُک مطلب چھُ یی، مقصد چھُ بی ڈی او صٲب یۄس زَن گرٛام سبھا چھِ آسان، اَسہِ چھِ تَمہِ ساتَن گژھان حظ سوال جواب، تہِ حظ یہِ چھِ حظ ییٚمہِ ساتہٕ أسۍ سوال جواب چھِ دِوان، پَتہٕ اگر اَسہِ ٹایم چھُ لَگان، لُکھ چھِ یہِ تہِ زانان، کینٛہہ لُکھ چھِنہٕ تہِ زانان کہِ نہ یَتھ مہ لَگہِ ٹایم. آفِس تُہُنٛد آسہِ سٹرانٛگ، تُہٕنٛز ایڈمِنِسٹریشَن آسہِ سٹرانٛگ، سَرپَنٛچ چھِ سٹرانٛگ، پَنچایت سٮ۪کٹرٛی چھِ سٹرانٛگ، اگر ییٚتٮ۪تھ لوٗزنٮ۪س گٔے نٔتیٖجہٕ نیرِ أسۍ چھِ گژھان پَگاہ بَدزوٚن لُکَن منٛز، اور سَر پَنچایت سٮ۪کٹرٛی تہِ چھُنہٕ ہٮ۪کان جواب دِتھ کِہیٖنۍ. یِم زَن أزِکۍ ٹرٛانسفارمَر آسَن، مےٚ کوٚر اَتھ بارَس منٛز رِکویسٹ کیٛازِ یہِ ٲس اَہم اَکھ، بہرحال باقٕے چھِنہٕ اَہمیت کِہیٖنۍ، پَتہٕ واتہِ پانَے سارنٕے نِشَن شیش. یِم زَن ییٚتٮ۪تھ کٕلٲرٕک سِسٹَم چھُ تۄہہِ کٕلٲرٕک صاحبان، یِم کَرَن پانَے تِمَن سۭتۍ اِنفارم، یا تُہۍ کٔرِو یہِ زِ پَگاہ کٔرِو کٲلۍکٮ۪تھ کٔرِو وَٹ اَ ڈے کَمہِ دۄہ کٔرِو تُہۍ. یِم زَن ٹرٛانسفارمَر چھِ، کٕہٕنۍ تہِ ٹرٛانسفارمَر ہیٚکہِ نہٕ کٕہٕنۍ سَرپَنٛچ تیٖتِس کالَس دِتھ ییٖتِس کالَس نہٕ تٔمِس جے ای آسہِ، مگر اَتھ چھُ تۄہہِ لٮ۪ٹَر کَرُن صحیح. دوٚیِم چیٖز روٗد یِتھ پٲٹھۍ، یِمَے یِمَے کَتھٕ آسہٕ.